ژوٚٹ۔ تُلہِ بٲتھ ہنا، ژےٚ چھُے دود ٲسَس۔ نہ، بٲتھ گیٚیِو اَصٕل پَہَم کینٛہہ۔ گیٚیِوِ؟ آ، یِمَن چھُم سُلے رَٹان۔ کٔرِو جلدی۔ تہٕ وَن تہٕ کینٛہہ۔ ؤتھِو۔ پھِرِ پھِرِ دُبارٕ ووٚنمَے، ووٚنمَے۔ یارو یِنو مےٚ ترٛاوَکھ، ترٛاوَکھ۔ یارو یِنو مےٚ ترٛاوَکھ۔ پھِرِ پھِرِ دُبارٕ ووٚنمَے، ووٚنمَے۔ یارو یِنو مےٚ ترٛاوَکھ۔ ترٛاوَکھ۔ کیٛاہ، کیٛاہ؟ مۄینہِ پٮ۪ٹھ پیٚیاوٕے کھور۔ ہتے اَتہِ آسہِ اَتھ وُنہِ ژھانٛڈُن ٹنٛگنہِ منٛز۔ پھۄکھ سا گَنہ۔ اَکھ کَتھا وَنے۔ کیٛاہ حظ؟ اَدبہٕ سان بِہزِ۔ بہٕ چھُس ادب دار لڑکہٕ۔ بہٕ چھِ اتہِ لڑکہٕ نہٕ مۄہنیو۔ لڑکہٕ وَن لڑکہٕ، ییٚتہِ وَن لڑکہٕ۔ ژےٚ چھِ ستھ مۄکلان ژٕ پتھ کُن۔ تلاک جی، یہِ لڑکہٕ چھُ۔ ژٕ کیٛاہ چھُے حظ تیٚلہِ؟ بہٕ کیٛاہ چھُس؟ ژٕ چھُکھ نا ییٚمِس لڑکہٕ؟ یہِ چھُ بٕڈِ بب۔ کیٛاہ گوٚوُے؟ پھۄکھ چھِ ترٛاوان۔ کُڑی گُجرات دی، او دِل لگی کُڑی۔ دِل لگی کُڑی گُجرات دی، او دِل لگی کُڑی۔ کَپٲرۍ؟ یَپٲرۍ حظ، یَپٲرۍ، یَپٲرۍ۔ یَپٲرۍ ہا؟ اچھا، پٔکِو، پٔکِو۔ ٹاٹھیو۔ ہو۔ اَسہِ لٔگۍ کَمٕے گَنٹہٕ۔ نیکسٹ ٹایم یور یِمو۔ ہاں؟ اَوا۔ ٹرانسفارم نِمو أسۍ یِمن۔ سکوٗٹرٕے چھُکھ تھوٚمُت نا ییٚتی داج۔ گَنہٕ۔ گَنہٕ اَکھ کَتھ وَنے۔ ہَتہٕ زُو وَندَے یَڈٕ۔ بہٕ چھُسے کھۄرَن پٮ۪وان۔ نہ، وَن ژٕ کیٛاہ؟ اَدبُک تھٲیزِ خاص خیال۔ ژےٚ چھے پَے یِم، تُہۍ چھِو نا ژَپَل۔ ہَتہٕ حظ یِم گٔے پَتہٕ تُہٕنٛدۍ، اَدٕ نیر اَنُن تیٚلہِ ژٕے مہرِنۍ۔ اَکہِ لَٹہِ ووٚنُتھ ژےٚ۔ نہ، مےٚ چھُنہ ادب، ادب۔ بہٕ کیٛاہ بے ادب چھُسا؟ تُہۍ چھِو نہ حظ پوٚتُس پَتہٕ کَران پرٛابلِم۔ کیٛاہ؟ پَتہٕ حظ چھُ میٛٲنِس عزتَس گِنٛدان ٹھِلہِ۔ کِہیٖنۍ نہٕ، ژےٚ واتی نہٕ کٕہٕنۍ تہِ شکایت۔ بہٕ چھُس ییٚتۍ۔ شبرا، اَتھ أچھ چھُ یہِ ڈالہٕ زٕ ژور۔ نہ، نہ، بہٕ نَے دِمَے تھوٚکُس۔ آ، مے ہوتنَس لَڑے تھٔنۍ۔ گَنہٕ ژےٚ ما زنٛگَن دود وود، ژٕ چھُکھ ۂلۍ دِوان کھور۔ نہ، یہِ چھُ تٔمۍ جامہٕ اوٚنمُت زیوٗٹھ پَہَم نا۔ پٔکِو، پٔکِو۔ وۄنۍ گوٚو اَکھ کَتھ وَنَے طلاق جی، وُدٲنۍ اَنہِ ہَن نا یِم۔ ہَتہٕ کیٛاہ گوٚو ییٚتہِ؟ وٕنکیٚن چھِ ماڈٲرٕن زمانہٕ، یِمو آن لاین کوٚر سورُے۔ آن لاین کوٚر یہِ۔ مےٚ باسان، اَسہِ تھاون بنٛد، طلاق جی۔ تہٕ نا، ژےٚ چھی پرواے۔ گانس منٛز بنٛد۔ ہتے بہٕ مویہِ سا، ژےٚ گژھی کینٛہہ، کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ بہٕ دِمہٕ پنُن جان چھیٚپہِ۔ واللہ۔ بہٕ چھِ یورٕ چھِ انتظارس گامہٕ گام۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ اَدٕ حظ، الحمدللہ۔ وٕچھان چھُکھ؟ محبتٕچ کِتاب رٲوٕم۔ رٲوٕم۔ رٲوٕم خۄدایہِ میٛانہِ۔ محبتٕچ کِتاب رٲوٕم، رٲوٕم خۄدایہِ میٛانہِ۔ طلاق جی، بھائی سے جو اس کو علی طلاق جی۔ رٲوٕم خۄدایہِ میٛانہِ۔ السلام علیکم۔ السلام علیکم۔ قدم ژٕ ترٛاوتھے اَستٲے۔ شیشہِ ہیٚرِ وٲرِو۔ آ، زَن چھُو چانٹٮ۪ن دود۔ یوٗر چھا اَژُن؟ یور کوٚت؟ یور کوٚت؟ یا چھُ طبیل اوٗرۍ اَژِ کھا؟ یہِ چھِ گُپن چھِ منٛد چھاوکھٕے۔ تیٚلہِ کوٚت چھُ اَژُن؟ وۄتھٕ تھوٚد، تُہۍ چھِو یِوان ٹماٹرٕے یوت بُتھِ۔ ؤتھِو تھوٚد، ترٛٲیِو سایڈ۔ کَپٲرۍ؟ پلنٛگ پٲراوَے، پلنٛگ پٲراوَے، او مہراز لالا۔ لگے تھپھ کر۔ تھپھ کر، تھپھ۔ شاباش، شاباش۔ اَتہِ گژھِ کٲنی کُن واسطہٕ۔ تہٕ سُہ تہِ اَنناوَے تہٕ ہووِ نہٕ ہاوَے، پلنٛگ پٲراوَے او۔ مہراز لالا پلنٛگ پٲراوَے، پلنٛگ پٲراوَے او۔ مہراز لالا پلنٛگ پٲراوَے، پلنٛگ۔ کُنہِ جایہِ چھُنہٕ بیٚہوان۔ زِندہ باد۔ اوے، اوے۔ ژٕ ما مارنایَکھ مےٚ؟ کیٛاہ گوٚو؟ مارنایکھا؟ بہٕ کیٛاہ الیکشنس چھُسا ووٚتھمُت؟ کیٛاہ گوٚو بیرا؟ زِندہ باد، زِندہ باد چھِ کران۔ واے یورٕ کٮ۪ن۔ غنی ژپل۔ زِندہ باد۔ غنی ژپل۔ زِندہ باد۔ غنی ژپل۔ مُردہ باد۔ مُردہ باد۔ روحی کھنیل۔ فٲطرہ۔ کیٛاہ گوٚوُے ژےٚ؟ مُردہ باد چھُکھ وَنان؟ تُلِو سا۔ اَژوا؟ گرٕ کیٛاہ گوٚوُے؟ اَدٕ مےٚ چھُ اَژُن مہرٮ۪ن۔ بے عقلی۔ تُہۍ کوٚت یور؟ یا کوٚر میٛٲنۍ تالہٕ پٔتۍ۔ ژےٚ کیٛاہ گوٚوُے بے عقلی؟ رٔٹِتھ نا پونٛسہٕ۔ پونٛسہٕ رٔٹِتھ۔ کَتہِ ژھۄپہٕ؟ ییٚتہِ تہِ چھُ یہِ آسان چونٛٹھ تھوٚمُت وَتہِ پٮ۪ٹھ۔ تھاو گوٚبرِ دٲرۍ بنٛد، کُس چھُ تاوَن؟ زَن چھُ مہرازٕے وٕچھمُت، یہِ چھُ 60 وُہُر مہراز۔ تاٹھیا لگہِ یِمن گۄڈَن، یِمو تھٔکی۔ او تۄہہِ موجہِ۔ السلام علیکم۔ ژورِ لٹہِ بوٗز مےٚ چٲنۍ سلام۔ کیٛاہ گوٚوُے؟ سلامے چھِ کرٕنۍ۔ کھٮ۪ن چٮ۪نا تہِ أنِو۔ ییٚکیٛاہ ووت۔ سلامہِ سۭتۍ تہِ چھُ وۄنۍ، سلام تہِ گٔے پوٚزُے، وۄنۍ یٔڈ تہِ کٔرِو کینٛہہ۔ تَلے رٔحی جان، تَتہِ لگہِ یوٚتنَس، وَلَے ژٕ۔ وَل۔ پَکھ سا۔ ہو، بے ربدہ۔ کیٛاہ حظ یہِ؟ یہِ بے تہذیٖب سان۔ گَنہ، تُہۍ کیٛاہ مٲلۍ پٔتھٕرۍ کران، کُنہِ تاوَن؟ ہَتہٕ مےٚ چھِ زنان پَنٕنۍ، یہِ خۄش چھُس تہِ کران۔ ہَتہٕ ییٚلہِ گرِ ژٕ یہِ لڑٲے بوٗزِ مےٚ زَچَن پَچَن تہٕ۔ سورُے، سورُے گوٚو، بہٕ چھُس نا مےٚ دِوان رٔحی سۭتۍ کَتھٕے کرنہٕ۔ کر ژھۄپٕے تہِ وۄنۍ پٔژھی چھِ۔ کیٛاہ گوٚو؟ ژٕ آس کر نرمی آیہِ۔ شاباش۔ ہُہ چھا مہرِنۍ تیار؟ اہن حظ، تیار ہسا۔ نہ، ژٕ دپ تٔمِس جلدی کر، خبر پتہٕ ما۔ ژٕ بیٚہہ ییٚتٮ۪ن، تَلہٕ سا طلاق جی، أمِس سۭتۍ مۄکلاو یہِ، أسۍ ہے ژیر گٔے۔ طلاق جی۔ پتہٕ گژھِ نا بیڈ لایٹ۔ تُہۍ چھِو دِیِو پتہٕ، گۄڈٕ مۄکلاو ژٕ حِساب۔ ہتہٕ حظ، مےٚ حظ چھُ مۄکلٲیِتھ حِساب، مےٚ کیٛاہ حظ چھُ کرُن؟ ژےٚ چھِی نہٕ مےٚ ایڈوانس ترٛٲومٕتۍ رۄپیَس 30,000؟ مےٚ پتہٕ تَمہِ سۭتۍ کیٛاہ؟ ہتہٕ حظ، وۄنۍ باقٕے کیٛاہ؟ ہن مۄکلاو، بہٕ نیرٕ۔ ہتہٕ حظ، کیٚنٛہہ نہٕ حظ پرواے۔ 30,000 ہا؟ ژےٚ مےٚ نِش 50,000 نِیَتھ۔ کَنہ، یِم تھاوَس نا 20,000 بنٛد، یہِ رٔٹی نا اَکی لَٹہِ۔ وۄنۍ زَن پھِریاوٕ یِم یَب۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ مےٚ اوس تیٚلہِ چانہِ باپَتھ یوٗ پی تَرُن۔ اَکھ مِنٹ حظ، بہٕ کَرے ژےٚ وۄنۍ ٹرٛانزیکشَن۔ سر، کوٗتاہ کَرٮ۪کھ؟ نہ، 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 سُہ گژھِ کَم۔ نہ۔ طلاق جی، گٲڑۍ وٲڑۍ چھا ییٚتہِ؟ داج واج؟ یہِ چھُ کَم گژھان۔ کر ژھٮ۪پہٕ، داج گژھِ، یہِ بَنی کٔے تام، داج چھُ ییٚتہِ ژھانڈان۔ کیٛاہ گوٚوُے؟ اَکھ تہٕ ٲسۍ یِم شُرۍ زٕ تہِ سۭتۍ، تِمن چھِ پروردگارس حوالہٕ نٮ۪بر۔ ژےٚ اوسُے نہٕ تَتہِ کٕنُن آرٕ مرگ سورُے۔ تَلہٕ حظ وٕچھ میسیج آیہِ۔ ہے، کٔرِو تُہۍ، تۄہہِ ہَتہٕ حظ، یہِ کہِ یہِ چھُ ریڈی۔ آے، آے، آے۔ وایبریشن گٔے۔ وٕچھ حظ وۄنۍ کوتاہ چھُ یِوان۔ او ہٹا ٹھیٖک کیٛاہ، اَمہِ سۭتۍ کیٛاہ گژھِ لیز؟ باقٕے روٗد وۄنۍ بقایا، سُہ روٗزِ پتہٕ۔ اہن حظ، وۄنۍ سُہ ترٛاوَے نا بہٕ پانے، وۄنۍ یِمن تہِ چھُ مےٚ ہیوٚن کرُن۔ وۄتھ حظ کرُن ژٕ یہِ مہرِنۍ تُلِو سا، تیار۔ ٹھیٖک چھُ۔ نہ، جلدی دَپُس لَگَس، ہا؟ ژٕ تہِ گژھُس سۭتۍ تارُن، پانے تارُن۔ ہَتہٕ اَکھ مِنٹ، مےٚ دِ تُہۍ ترٛیش دام چٮ۪نہٕ۔ أمِس گژھِ نہٕ یَرَے۔ ژٕ چھَکھا ترٛیشی؟ گوٚوُے کیٛاہ یَپٲرۍ ہے نالہٕ وَسان کوتاہ بوٚڑ؟ تارُن جلدی۔ ژیر ہے گوٚو۔ میٛانہِ خانٛدرٕکۍ دۄہ پھیوٗشن۔ او، بیٚچھا۔ کر ژھۄپہٕ۔ تَمُن تَتھ۔ بیٚچھا، بیٚچھا، یِم آیہِ وۄنۍ بازٕ میٲنِس خانٛدرَس پٮ۪ٹھ درٛوٚو دِنہِ۔ تَتھ کھٮ۪مو نا۔ اَسہِ نا آیہِ تہٕ بکواس مہٕ کر، بہٕ کَرے لَتہٕ کرٛٮ۪م اَتہِ۔ کٔمسٕے کَرٮ۪کھ؟ کٔمسٕے؟ یِم وۄنۍ گَنہ، ژےٚ کیٛاہ گوٚوُے؟ تُہۍ کیٛاہ من چھِو؟ یہِ دیٛاونٲوِو وۄنۍ یہِ چوب، أسۍ حظ چھِ زٕ والے وۄنۍ تَمَکھ نوٚر کَلَس بۄن دِمَن دٲرِتھ۔ أسۍ حظ چھِ 50 کِلوٗ میٖٹر دوٗر، تۄہہِ کیٛاہ گوٚوُے؟ کر ژھۄپہٕ۔ ہتھیار نہٕ استعمال۔ کر ژھۄپہٕ، یہِ بہٕ ژَٹے زیوِ۔ تارُن مہرِنۍ۔ أسۍ نیرو۔ یہِ چھُے لیکھِتھ حِسابَس کوتاہ کھیوٚوُتھ چوٚوُتھ۔ کیٛاہ پَتہٕ؟ پَتہٕ کیٛاہ؟ یہِ چھُ واپَس دیُن۔ تُل ہَتہٕ۔ نہ، ژےٚ کھیوٚوُتھ نا أہٕنٛدِس خانٛدرَس؟ کُس؟ ہَتَے حرام مےٚ پٮ۪ٹھ اگر مےٚ کھیوٚو کینٛہہ۔ کیٛاہ ہا مےٚ کیٛاہ کھیوٚو؟ لیوٚوُتھ یہِ ژےٚ تَمنِس لیوٚوُتھ۔ کِہیٖنۍ نہ، مےٚ کیٛاہ کوٚر؟ اَکھ مِنٹ، مےٚ اوس اوٚنمُت یہِ بُرٕ قمیٖض مہرنہِ، سُہ کَتہِ تھوٚوُتھ؟ تۄہہِ ما نیوٗوٕ سُہ تہِ؟ تۄہہِ پٮ۪ٹھ نہ چھُ بَروسہٕ۔ بے رَبدہ۔ ہے، اَسہِ پیوٚو سورُے تورے اَنُن، اَتہِ کیٛاہ؟ کر وۄنۍ ژھۄپہٕ۔ ایک، دو، دو، تین۔ ایک، دو، دو، تین۔ گنہِ کاکا میون کر۔ گنہِ کاکا میون کر۔ کرکھ نَے تہٕ بہٕ کھٮ۪مَے۔ کرکھ نَے تہٕ بہٕ کھٮ۪مَے۔ ایک، دو، دو، تین۔ ایک، دو، دو، تین۔ بہٕ کَرٕ غنی ژَپلَن۔ مانٲنی۔ ہے، بہٕ وَنہٕ وۄنۍ کیٛاہ گوٚوُے؟ روحی، ترٛاو تھپھ یَلہٕ، بس۔ ژٕ کَرَکھ أمِس تٲویٖز۔ او، او، تھپھ کٔرِو، او۔ آے ژایَس۔